السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ بہٕ حظ اوسُس ہیٚرِ پَکان حظ، مےٚ وُچھ یہِ چور حظ بۄن کَنہِ حظ۔ تہٕ مےٚ حظ ووٚتھ اور تہٕ اَتہِ حظ وُچھ مےٚ گۄڈٕنٮ۪تھ ییٚمِس حظ مۄہنِوِس حظ کورِ حظ تھپھ۔ لٔڑکہٕ اوس تٔمِس تھوڑا بۄن، البتہ ییٚتہِ ٲس نہٕ کٲنٛسہِ ژھانٛڈ حظ کینٛہہ۔ لٔڑکَس ٲسۍ پَلو یِوان تھوڑا بہت اَتھِ۔ یُتھُے مےٚ وۄٹھ دِژ نہ حظ، تہٕ مگر لٔڑکہٕ حظ گوٚو تَتھٕے سۭتۍ حظ بۄن۔ اَصلی چھِ گۄڈٕنٮ۪تھ تِمو دۄنوٕیو حظ دِژمٕژ وۄٹھ حظ۔ تہٕ لٔڑکَس ٲس نہٕ توتہِ تھوڑا بہت ژھانٛڈ، تہٕ تٔمۍ حظ چھُ کھٲجمٕژ یہِ نٮ۪صفَس۔ وۄنۍ ٲس أمِس دٔنٛدِس پٮ۪ٹھ حظ تھپھ، اَتہِ اوس انکل جی اَکھ حظ، تٔمی کھٲج پَتہٕ یہِ کوٗر، تہٕ البتہ لٔڑکہٕ اوس تھوڑا یِوان تٔمۍ سٕنٛدِ پٮ۪ٹھ حظ پَلوٕے یٲتِس حظ اَتھِ۔ مےٚ دِژ وۄٹھ تہٕ تَتھٕے سۭتۍ حظ گوٚو بِچور سُہ غٲب۔ یہِ لوٚگا پتہ یہِ لڑکہٕ کتیُک چھُ؟ یہِ حظ چھُ سنگری ہُنٛد حظ، سنگری کالونی ہُنٛد۔ أمِس اوس ناو ساحل حظ۔ ساحل پرے۔ ساحل پرے۔ اہن حظ۔ تہٕ بیٚیہِ اوس تَتہِ ژےٚ بغٲر ییٚتہِ یَپٲرۍ کانٛہہ پَکان؟ أمِس ٲسۍ دوست تہِ سۭتۍ۔ أمِس اوس یار تہِ سۭتۍ، تِم ٲسۍ اصلی أمِس فرٛٮ۪نٛڈ ٲسۍ حظ۔ تِمو منٛز ٲس نہٕ ژھانٛڈ حظ کٲنٛسہِ۔ اگر وۄنۍ ٲس تہٕ تیٚلہِ کھالان۔ یُس لڑکی ٲس، لڑکی سۄ ٲس آمٕژ سۭتۍ۔ کرٛیٚکناو ٲسۍ سۭتۍ، بہٕ حظ اوسُس ہیٚرِ حظ پَکان، اَتہِ یُتھُے بۄن ووٚتھ نہ حظ کرٛیٚکناو، مےٚ وٕچھ کُنی ٹِکھ حظ تَمے وِزِ حظ۔ لڑکی ٲسا یِمنٕے سۭتۍ؟ اہن حظ، لڑکی حظ ٲس یِمنٕے سۭتۍ حظ۔ مسلہٕ کیٛاہ گوٚو؟ تِم ٲسا فوٹو ووٹو تُلان کینٛہہ؟ نہ، مےٚ چھُنہٕ تہِ پَے کینٛہہ کیٛاہ ٲسۍ کران۔ تَمہِ پَتہٕ یہِ وٕچھ نہٕ مےٚ، لۄیہِ وٕچھ نہٕ مےٚ برٛونٛہہ کَنہِ کہِ تیٚلہِ کھالہٕ ہاکھ حظ بہٕ۔ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا، اللہ حافظ۔